گٔے یِمن شُرٮ۪ن کھیٚنۍ یِم لیز ویز ژھوٚٹ گوٚو تراوُن لُکھ ہٕنٛدِس زٔمیٖنَس اسلام علیکُم. وعلیکُم السلام. تُہۍ چھِو حظ ٹھیٖک پٲٹھی؟ اہن حظ ٹھیٖک پٲٹھۍ. اَصٕل. چھُنہ فِرو صٲبَن تھوٚمُت یہِ ٹیٖن ویٖن شیرنہٕ خٲطرٕ زٔمیٖنَس میٲنِس؟ کٔمۍ فِردو صٲبَن؟ ہے یُس حظ درٛال چھُ. اَدٕ مےٚ کیاہ تٔمِس سۭتۍ؟ سُہ چھُ درٛال تہٕ مےٚ کیاہ؟ مےٚ پَنُن زٔمیٖن چھُ. ہے تٔمۍ حظ چھِ مےٚ یہِ زٔمیٖن کٕنمُت. ژٕ کیاہ وَنان مےٚ؟ وَنان کیاہ چھُکھ ژٕ یارٕ؟ ہے کیاہ حظ چھُو وَنان؟ ہے میون زٔمیٖن مےٚ اَتہ نہٕ نہ پَتہ ہنٛگ تہٕ منٛگے کُہن زٔمیٖن. مےٚ حظ چھِ یارٕ ژےٚ 10 لَچھ رۄپیہِ سَے سوٗزمٕتۍ. وَنان کیاہ چھُکھ ژٕ؟ سَے 10 لَچھ رۄپیہِ. 10 لَچھ رۄپیہِ؟ مےٚ چھُنہٕ کھنٛڈ رۄپَے تہِ رٔٹمٕژ. تُہۍ چھِو وَنان 10 لَچھ؟ یہِ چھُ مےٚ زٔمیٖن, یہِ چھُ مےٚ وَراثت شُرٮ۪ن ہِنٛز. بہٕ کیازِ کٕنان ہنٛگ تہٕ منٛگے زٔمیٖن؟ زٔمیٖن چھُ مےٚ کٕنمُت. بہٕ ہسا کَرٕ فون. پیوٚو یہِ گۄڈٕ وٕچھ زٔمیٖن. ہا فِردوس صٲبا, ژٕ کَتہِ؟ ہے کیٛاہ وَنان چھُکھ ڈاکٹر صٲب؟ ڈاکٹر صٲب, ہے مےٚ حظ چھُ پَتہٕ ٹیٖن شیرنہٕ خٲطرٕ مۄہنیوٗ لوگمُت. یہِ وَنان چھُ زٔمیٖن میون, مےٚ چھُنہٕ کھٔنٛڈ ہار رٔٹمٕژ. آوُر ہے بہٕ نہ وَنے آوُر پاوُر وَلہٕ دٔستی بہٕ یوٗرۍ. ہے مےٚ حظ چھِ باقٕے کامہِ تہِ, بہٕ ہَسا پیٛاران پَکدٔسی پانَس. ایٚکشَن. بوٗزتھ حظ, مےٚ چھُنہٕ زٔمیٖن ؤمیٖن کُنمُت حظ کِہیٖنۍ. تیٚلہِ کیٛاہ ہوو مےٚ تٔمۍ؟ مےٚ کیٛاہ پاے چھُ تٔمۍ کُہُنٛد چھُے ژےٚ ہومُت؟ ٹھیٖک چھُ. اَسلام علیکُم ڈاکٹر صٲب. ہے کیٛاہ حظ سلام؟ وعلیکُم السلام. کیٛاہ سلام چھُ کَران؟ یہِ کیٛاہ وَنان؟ ژٕ مہ دَپ مےٚ فِردوس یہِ کُہُنٛد زٔمیٖن چھُ؟ ژےٚ کُہُنٛد زٔمیٖن چھُ تٔمِس ہومُت؟ ہے اَسا چھِ چونٕے زٔمیٖنَے میون چھُ. تہٕ ییٚمِس کَتھ ہوو ڈاکٹر صٲب؟ کَتہِ چھُ ڈاکٹر صٲب؟ مےٚ کَتہِ ہووُے ژےٚ یہِ زٔمیٖن؟ سُہ چھُے مےٚ بۄنہٕ کَنۍ ہومُت. ہے کُس ہومُت؟ ہے ژےٚ ہُتھ نہ ویٖڈیو کالہِ منٛز یِہوے مےٚ. کیٛاہ حظ چھُکھ وَنان ژےٚ زٔمیٖن؟ ژےٚ چھا پَیی؟ ژےٚ چھِنا أمِس 10 لَچھ رۄپیہِ رٔٹۍ؟ کٔمِس؟ ژےٚ چھِنا میٛانہِ ناو 10 لَچھ رۄپیہِ رٔٹۍ مٕتۍ؟ ہے مےٚ ہَسا سُہ ہَسا کھووُے مےٚ بۄنہٕ کَنۍ ژےٚ. ہے بوز یارا, او بہٕ نہ زانَن یہِ ایٖرو پیٖرو ٹیٖرو کینٛہہ. بہٕ بَرٕ پُلیٖسَس. میون فٲصلہٕ کَرے تُہۍ. ہے تۄہہِ سَا لوگوُ دھوکھٕ. دھوکہٕ لوگ وَلہٕ ہَسا لوگُے دھوکھٕ ژےٚ. ژےٚ ہَسا چھِ بۄنہٕ کَنۍ. گوٚو تُہۍ چھِو یِمَن سیٚدٮ۪ن سادَن یی کَران, زٔمیٖن ہاوان یہِ, پَتہٕ چھُو وَنان وۄنۍ چھُ ہُتٮ۪تھ. یارٕ مےٚ ٲسۍ تو بوٚڑ کُن, ٲسۍ تو بوٚڑ کُن. مےٚ چھُ ژےٚ 10 رۄپیہِ تٔمِس آے. ژےٚ چھُے حظ پَتہ مےٚ حظ چھِ 10 رۄپیہِ أمِس آے؟ اہن حظ. أمۍ ہَسا مےٚ ہوے زٔمیٖن. پانَس نِش مےٚ نِش چھُکھ نہٕ کیٚنٛہہ. یہِ چھِ میٲنۍ وَراثت. أمِس سۭتۍ کَتھ؟ أمِس سۭتۍ کیاہ کَرٕ کَتھ؟ بوزیو کُنہِ مےٚ ہسا رٔٹۍ. یہِ چھُے زٔمیٖن میون. ژےٚ کَتھ کَرو اکھ کَرور روٚٹ مےٚ, مگر اکھ کَتھ وَنہٕ کَتھ وجہَس پٮ۪ٹھ. ہے أمِس ہسا چھُنہٕ یہِ زٔمیٖن. تیٚلہِ کُس بۄنہٕ کَنۍ؟ اگر بہٕ کٲم اوسُس کَران, یہِ کیاہ کَرنہِ مےٚ ییٚتٮ۪ن روٚٹ؟ صٲب ژےٚ چھِ کٲڑۍ أنۍ اگر نہٕ ڈاکٹر صٲب آز پَنٕنِس زِراعتَس واتہِ ہا پانہٕ کانٛہہ, یِم ٲسۍ ژھٕنان یِم درٛال سورُے کٕنِتھ. ہے بوز حظ, مےٚ حظ تَگان یِم پونٛسہٕ ہیٚنۍ أمِس واپَس. أمِس چھُنا پَتہ میون ناو چھُ ڈاکٹر سِکَندَر. سِکَندَر صٲب, یہِ چھُ والُن رَزِ گنٛڈ کٔرِتھ. یہِ گوٚو تھانَس بَرُن. اَکھ یہِ روزِ باقیَن درٛالَن تہِ بیٖم لُکھ ہُنٛد زٔمیٖن ہاوُن ہنٛگ تہٕ منٛگے لُکَن کُنُن. یہِ گوٚو مُصیٖبت. تۄہہِ چھا درٛال یِہوے کٲما کَران؟ بیٚیہِ کیٛاہ چھُ یِمَن؟ بیٚیہِ کُس گُزارا چھُ؟ مگر پٔزۍ پٲٹھۍ یِم جالس حظ, یِمَن درٛالَن تھٲیِو بَڑٕ ہیٚس. اگر زٔمیٖن ہیوٚن تہِ چھُو, تَتھ سَمکھِو ڈایریکٹ مٲلِکَس. کیٛازِ یِمَن پٮ۪ٹھ مہٕ کٔرِو کانٛہہ بروسہٕ. مےٚ روٗد نہٕ أزکہِ پٮ۪ٹھ کٕہٕنۍ تہِ بروسہٕ یِمَن پٮ۪ٹھ. ڈاکٹر صٲب, سٲری درٛال چھِنہٕ ہِوی کینٛہہ. یہِ چھُ توٚملَس منٛز کَنہٕ آسان یُتھ جالساز, یُتھ بے ایمان درٛال. ہے یہِ ہسا آو مےٚ تَمہِ آیہِ. ہے ڈاکٹر صٲب, یِم حظ دِتمَے چٲنِس یارَس 2.5 کَنال. ہے 2.5 کَنال دِتمَے ژےٚ, وٕچھ کیٛاہ بَلاے چھُ یہِ. ہے یِم حظ چھِ ژوٗر تہٕ بدماش, یِمَن پٮ۪ٹھ گژھِ نہٕ کٕہٕنۍ بروسہٕ کَرُن. باقٕے حظ أمِس کَرو کاروٲیی. ہے مےٚ حظ تَگہِ ہیوٚن ڈاکٹر سِکَندَر میون ناو. پٔکِو پٔکِو تھانَس پٮ۪ٹھ گژھو. یہِ گوٚو لوٗٹھ.